يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي صلى الله عليه وسلم: إن لله أهلين من الناس. قالوا: يا رسول الله صلى الله عليه وسلم، من هم؟ قال: هم أهل القرآن، أهل الله وخاصته، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح شامس ہزار رنجو الم خدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صُبح شامس ہزار رنجو الم خدایا۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خدایا۔ جوان وُچھان چھِم حقیٖر نظرو، زِٹھو بہٕ تھووُس غلاف کٔرۍ کٔرۍ۔ جوان وُچھان چھِم حقیٖر نظرو، زِٹھو بہٕ تھووُس غلاف کٔرۍ کٔرۍ۔ فریب دی دی پران مےٚ لیڈر، کٕنان مےٚ پیٖرِ حرم خدایا۔ فریب دی دی پران مےٚ لیڈر، کٕنان مےٚ پیٖرِ حرم خۄدایا۔ کران مےٚ سکلے چھِم تلاوت، تہٕ دم دِوان یِم چھِ میانہِ لولہٕ کِنۍ۔ کران مےٚ سکلے چھِم تلاوت، تہٕ دم دِوان یِم چھِ میانہِ لولہٕ کِنۍ۔ وٕچھِم فرعونن ہٕنٛدٮ۪ن برن پٮ۪ٹھ بِہِتھ چھِ دارا حلم خۄدایا۔ وٕچھِم فرعونن ہٕنٛدٮ۪ن برن پٮ۪ٹھ بِہِتھ چھِ دارا حلم خۄدایا۔ نہ دل پریشان چھُ میانہِ خٲطرٕ، نہ اوٚش أچھن منٛز چھُ میانہِ باپتھ۔ نہ دل پریشان چھُ میانہِ خٲطرٕ، نہ اوٚش أچھن منٛز چھُ میانہِ باپتھ۔ نہ میانہِ کتھِ منٛز ودن چھُ باقٕے، نہ چھُم مےٚ جاہ و حشم خۄدایا۔ نہ میانہِ کتھِ منٛز ودن چھُ باقٕے، نہ چھُم مےٚ جاہ و حشم خۄدایا۔ نکاح لیکھان وِزِ انان مےٚ برونٛہہ کُن، تہٕ خاندرن پٮ۪ٹھ کران مےٚ لژھِ چھِم۔ نکاح لیکھان وِزِ انان مےٚ برونٛہہ کُن، تہٕ خاندرن پٮ۪ٹھ کران مےٚ لژھِ چھِم۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، رحم خۄدایا، کرم خۄدایا۔ یہِ دھوکہٕ بٲزی مےٚ پٮ۪ٹھ قیامت، رحم خۄدایا، کرم خۄدایا۔ پٮ۪وان تُلٕنۍ چھِم مےٚ صبح شامس ہزار رنج و الم خۄدایا۔ چھُ میانہِ خوٗنَے رنگان پنٕنۍ نم، یہِ چون عرب و عجم خۄدایا۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن۔ درود و سلام، درود و رحمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خٲطرٕ چھُ یہِ پروگرام انتہٲئی قابلِ قدر تہٕ قابلِ وقار۔ ییٚمہِ پروگرام کہِ حوالہٕ چھِ مستقبلُک تعمیٖر تہٕ مستقبلٕچ تڑپ تہٕ مستقبل بناونہٕ خٲطرٕ احساسِ ذمہٕ دٲری۔ یہِ چھُ پیغمبرانہٕ مِشن۔ قرآنِ مجیدٕچ گۄڈٕنِچی پارٕ، یتھ أسۍ الف لام میم چھِ ونان، رب چھُ امیُک تذکر کران أکِس برگزیدٕ پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ ذٔریعہٕ۔ تِمو چھِ پنُن مستقبل اوٚنمُت بلٲیِتھ، ییٚلہِ تِمن مرض الوفات اوس، یعنی ٲخری وق اوس۔ قرآن مجیدن پوو سُہ منظر یاد، سۄنٛدِ کِس مسلمانس، برٛاکپٲرۍ کِس مسلمانس، اسلام آباد کِس مسلمانس ووٚننس، "أم كنتم شهداء إذ حضر يعقوب الموت"۔ کیٛاہ ژٕ اوسکھٕ حٲضِر تمہِ ساتہٕ ییٚلہِ أکِس عظیم المرتبت پیغمبر، ییٚمِس ناو اوس یعقوب علیہ الصلوۃ والسلام، ییٚمہِ سٕنٛدٮ۪ن نیٚچوٮ۪ن اللہ تعالیٰ ہن اکھ خصوٗصی ناو دیُت قرآنِ پاک کہِ حوالہٕ۔ أمِس ٲسۍ 12 اولاد، 12 اولادن سوٗزِس اللہ تعالیٰ ہن 12 قبیلہٕ، اور یِمن 12ونی قبیلن کوٚر مشترک ناو قرآنِ پاکن الاسباط۔ قرآنِ پاکن کوٚر یِمن 12ونی قبیلن اکوے لفظ استعمال، یِم ہسا گٔے والاسباط۔ تہٕ یِمن 12ونی فرزندن چھُ یعقوب علیہ الصلوۃ والسلام مرنہٕ وِزِ انان پانس برونٛہہ کُن۔ تُہۍ چھِو سٲری ییٚتھٮ۪نس پٔرمٕتۍ لیکھمٕتۍ، تۄہہِ کتھ ونٕنۍ چھِ سہل تہٕ بیٚیہِ میانہِ خٲطرٕ مقام تہٕ وقار۔ اسہِ نِش گژھِ نہٕ زٕہٕنۍ یہِ تھاوُن کہِ أسۍ چھا ساسن منٛز بولان، دہن منٛز بولان، ہتن منٛز بولان یا لچھن منٛز بولان۔ اسہِ چھُ لچھن منٛز تہِ آسان رۄب سٕنٛز رضا تہٕ خوشنوٗدی، أکسٕے منٛز تہِ چھِ رضا تہٕ خوشنوٗدی۔ لہذا یہِ چھُنہٕ سانہِ خٲطرٕ میٹر تہٕ معاملہٕ، اسہِ کۭتیاہ چھِ برونٛہہ کنہِ۔ اسہِ نِش چھُ معاملہٕ، کتھ کیٛاہ چھِ، مِشن کیٛاہ چھُ، پروگرام کیٛاہ چھُ۔ قرآنِ مجید چھُ کران بیان، أمۍ أنۍ یِم سٲری اولاد برونٛہہ کُن، ییٚمہِ ساتہٕ أمِس مرض الوفات اوس، یعنی ٲخری وق اوس۔ امہِ پتہٕ ووٚننکھ، "إذ قال لبنيه ما تعبدون من بعدي"۔ اے میانیو گوٚبرو، مٲلِس چھُو مرُن۔ کٲشِر پٲٹھۍ چھُس بہٕ ونان، گوٚبرو، مٲلِس ووت وۄنۍ مرنُک وق۔ کیازِ دُنیاہس منٛز چھِ اکٲے جماعت، یِمن ملک الموتس اوس پٮ۪وان اجازت منٛگُن۔ سُہ اژِ ہے نہٕ اجازت بغٲر اندر کینٛہہ۔ تِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ ملک الموت اوس یِہُنٛد روحِ مبارک قبض کرنہِ یِوان، مگر یِمن اوسُس پٮ۪وان اجازت طلب کرُن، ادب ملحوظ تھاوُن۔ کیازِ؟ یہِ چھِ جماعت، یِمن أسۍ ونان چھِ چُنیدٕ جماعت، منتخبہ جماعت، برگزیدٕ جماعت، آنریبل تہٕ ریسپیکٹیبل جماعت، یِمن رۄبن پانے ووٚن، "إن الله اصطفى آدم"۔ اللہ تعالیٰ ہن کوٚر گۄڈٕ آدم منتخب، پتہٕ نوح، پتہٕ برابر یِمن ہٕنٛدۍ تُہۍ ناو چھِو پران، 50ن ہٕنٛدۍ قرآنِ پاک کہِ حوالہٕ تہٕ عرفِ عامس منٛز چھِ ونان 124,000 انبیاء آیہِ صلوات اللہ تعالیٰ علیہم اجمعین، یِمن منٛز 313 چھِ رسل علیہم الصلوۃ والسلام، یِمن 313ن منٛز چھِ پانٛژھ یِمن أسۍ ونان چھِ مرسلین، یِمن أسۍ ونان چھِ مرسلین۔ اور یِمن منٛز چھِ اکھ ناو یعقوب علیہ الصلوۃ والسلام۔ أمۍ أنۍ یِم 12وے پنٕنۍ فرزند بُلٲیِتھ۔ ونان چھُکھ، "ما تعبدون من بعدی"۔ بس یہِ چھُ درس گوک مقصد۔ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ علیہ، تِم چھِ فرمان، ییٚمِس زٕ کتھٕ آیہِ سمجھ، تٔمِس آو سورُے دیٖن سمجھ۔ اگر بہٕ یِمے زٕ کتھٕ ونہٕ، اجتماع گوٚو کامیاب۔ اکھ گوٚو من تعبد، بیٛاکھ گوٚو وکیف تعبد۔ یی چھُ درس گوک مقصد۔ ییٚتہِ آسہِ نہٕ مخالفت کٲنٛسہِ، ییٚتہِ آسہِ نہٕ تذلیل کٲنٛسہِ، ییٚتہِ آسہِ نہٕ تحقیٖر کٲنٛسہِ۔ ییٚتہِ چھِ یی ہیٚچھناوان۔ اکھ گوٚو کٔمۍ سٕنٛز چھِ عبادت کرٕنۍ، بیٚیہِ کِتھ پٲٹھۍ چھِ عبادت کرٕنۍ، یِہوٚے چھُ دیٖنُک نچوڑ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان کلمتان جمیلتان۔ یہِ چھُ ونان شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ۔ زٕ کلمہٕ یِم خوٗبصوٗرت چھِ، ییٚمِس یِم زٕ کلمہٕ آیہِ سمجھ، أمِسٕے آو دیٖن سمجھ۔ اکھ گوٚو من تعبد، کٔمۍ سٕنٛز کرو عبادت، بیٚیہِ گوٚو وکیف تعبد، کِتھ پٲٹھۍ کرو۔ یی چھُ غرض انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن ہٕنٛدِ سوزنُک تہِ، تہٕ یی چھُ مقصد سانہِ زندگی ہُنٛد تہِ۔ چھُنا؟ وما خلقت الجن والانس الا ليعبدون۔ بہٕ کرہکھ نہٕ جِن تہٕ انسان پٲدٕ مگر کٔرِم پننہِ یوت عبادت خٲطرٕ یا رسول اللہ صلی اللہ علیہ۔ اگر نہٕ یِمن یہِ سمجھ آو، تیٚلہِ ووٚن قرآنِ مجیدن یِمنٕے، یِمن نہٕ یہِ سمجھ یی، اسہِ مہٕ تھٲیِن تِمن منٛز پروردگار۔ فرمووُن، یِم چھِ چاروٲے، بلکہِ چاروایو کھۄتہٕ تہِ بدتر یا رسول اللہ صلی اللہ علیہ وسلم۔ لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِتھ پٲٹھۍ ییٚمۍ میٲنۍ گوٚبرن کوٚر حفظ، بیٚیہِ کوٚر پٔتمہِ لٹہِ یِمو ترٛیٚیو بٔچِیو، اللہ تعالیٰ تھٲیِن تِمن تہِ یہِ حفظ محفوظ تہٕ ییٚمِس تہِ تھٲیِن محفوظ و مامون۔ تِمن تہِ کٔرِن اللہ تعالیٰ اتھ علمس برکت عطا، اسہِ تہِ کٔرِن، ییٚمِس گوٚبرس تہِ کٔرِن، وۄستادن تہِ کٔرِن، منیجمنٹس تہِ کٔرِن، یِم یِمن سادن وٲلۍ پٔتۍ کِنۍ، یِمن تہِ کٔرِن اتھ علمس منٛز برکت پروردگار۔ قرآن مجید چھُ ونان سورہ اعرافس منٛز، فرماوان، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ۔ اسہِ چھِ کثرت سان جِن تہٕ انسان کٔرمٕتۍ جہنم خٲطرٕ پٲدٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ کثرت سان۔ قرآن مجیدس چھِ پرژھان سوال، تِمن کیٛاہ قصوٗر؟ تِمن کیٛاہ قصوٗر؟ تِمے چھِ اشرف المخلوقات، انسانن منٛز آمٕتۍ پٲدٕ کرنہٕ۔ گۄڈٕ چھِ آمٕتۍ انسانو برونٛہہ جِن پٲدٕ کرنہٕ۔ یِم کیٛازِ چھِ کثرت سان جہنم رسید گژھن وٲلۍ؟ قرآن دِوان جواب، فرمان، لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل۔ یِم چھِ دِل تھاوان مگر دِل چھُکھ نہٕ سونٛچی تگان۔ یِمن چھے أچھ، أچھو چھُکھ نہٕ وٕچھنٕے تگان۔ یِمن چھِ کن، کنو چھُکھ نہٕ بوزنٕے تگان۔ یِمے گٔے چاروٲے، بلکہِ چاروایو کھۄتہٕ تہِ بدتر یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٗتاہ ضروٗری چھُ وۄنۍ درسگاہ، کوٗتاہ ضروٗری چھُ۔ اگر نہٕ اسہِ ہیٚچھ، أسۍ کمہِ خٲطرٕ چھِ پٲدٕ کرنہٕ؟ اگر نہٕ أسۍ ہیٚچھ، اما بندگی کِتھ پٲٹھۍ چھِ کرٕنۍ، تیٚلہِ چھُ رۄب دپان، یِم گٔے چاروٲے، بلکہِ چاروایو کھۄتہٕ تہِ بدتر۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، یہِ فکر ٲس کمن؟ انبیاء کرام صلوات اللہ تعالی علیہم۔ یعقوب علیہ الصلوۃ والسلام پننٮ۪ن بہوٕنی اولادن انن بُلٲیِتھ، ما تعبدون من بعدی، تُہۍ کٔمۍ سٕنٛز عبادت کٔرِو میانہِ دُنیا منٛز نیرنہٕ پتہٕ، میانہِ مرنہٕ پتہٕ؟ تۄہہِ روزِ یاد، یہِ اَسہِ راتھ کوٚر قربان جانورس دعا، روزِ یاد، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ رب دپان، پتہٕ کٔرزٮ۪س خش۔ دیٖن دپان، پتہٕ کٔرزٮ۪س خش۔ دیٖن دپان، پتہٕ پٔرزٮ۪س بسم اللہ واللہ اکبر۔ دیٖن دپان، پتہٕ ژٔٹزٮ۪س شاہ رگ۔ گۄڈٕ کٔرۍ زِ اعادٕ پننہِ عقیٖدُک، گۄڈٕ دۄہرٲے زِ پنُن عقیٖد۔ کیٛاہ دۄہرایکھ؟ پنُن اعتقاد، پنُن۔ حنفی بوے، اہل حدیث بوے، دیوبندی بوے، یِم چھِ تہٕ تِم سارنٕے اسلام ونان، گۄڈٕ کٔرۍزیو پننہِ اعتقادُک اعادٕ۔ دٔپۍزیو، انی، بہٕ مسلمان سۄندیُک، بہٕ جانور ذبح کرن وول اسلام آبادُک، بہٕ قربان جانورس خۄش کرن وول چھُسی وعدٕ کران چانہِ دربار عرشہِ والیا۔ انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ بہٕ چاروٲیِس خۄش کرن وول، کٹس خۄش کرن وول، گُپنس خۄش کرن وول، ژھاولِس خۄش کرن وول۔ بہٕ چھُس یہِ گۄڈٕ عقیٖدٕ پنُن کران پیش۔ میون روے، میون توجہ چھُ سورُے تٔمِس ذاتِ اقدسس کُن، یُس آسمانن تہٕ زٔمیٖنن ہُنٛد پٲدٕ کرن وول۔ اور سُہ چھُ ژےٚ نِش تہٕ مےٚ نِش یژھان اکھ کردار، حنیفی کردار۔ کیٛاہ کردار؟ یعنی یک رویی ہُنٛد کردار۔ یتھ ونن وٲلۍ ووٚن، دوٚپُن، دو رنگی چھوڑ دے، یک رنگ ہو جا، سراسر موم ہو جا یا سنگ ہو جا۔ مبارکی صٲبن ووٚنُس بیٚین الفاظن، دوٚپُن، دِل اَکُے چھُم روٚٹُم کُنُے دِلبر۔ غلام نبی مبارکی، سٲری پٔرِو، رحمت اللہ۔ کیٛاہ ٲسِس ونان؟ نبہٕ کُمِر۔ کیٛاہ ٲسِس ونان؟ دوٚپُن، دِل اَکُے چھُم روٚٹُم کُنُے دِلبر، چھُس نہٕ در گداے ہر جٲیی۔ مےٚ چھُ أکسٕے سۭتۍ وۄمید، مےٚ چھُ أکسٕے پٮ۪ٹھ یقیٖن، مےٚ چھُ أکسٕے پٮ۪ٹھ بھروسہٕ، گوٚو ذاتِ پاکہِ حضرت اللہ۔ مولوی انورن ووٚن أتھۍ، دوٚپُن، حنیفی ملتس پٮ۪ٹھ واس لوٗکن پرتون، بہٕ چھُس حنفی۔ مولوی انور چھُس ونان، دوٚپنس، حنیفی ملتس پٮ۪ٹھ واس لوٗکن پرتون، بہٕ چھُس حنفی۔ مگر تیٚلہِ سیرتِ ابو نعمان حٲصِل کر۔ یہِ اورادِ فتحیات فتوح الغیب، یہِ اورادِ فتحیات فتوح الغیب، سبق از شاہ جیلان و شہ ہمدان حٲصِل کر۔ تِمو کیٛاہ چھُ ووٚنمُت؟ ابو حنیفہ، سٲری پٔرِو، رحمت اللہ۔ سُہ چھُ ونان دعا کرنس منٛز، یُس أسۍ ونان، بحقِ فلان، بحقِ فلان، بحقِ فلان۔ ابو حنیفہس متعلق چھُ آمُت رحمت اللہ علیہ، سُہ چھُ ونان، یہِ عمل چھِ حرام، یہِ عمل چھِ، دعاہس منٛز گژھِ نہٕ منٛز انُن کٕہٕنۍ، نہ خاص نہ عام۔ دعا گژھِ ڈائریکٹلی منٛگُن کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ اتھ منٛز گژھِ نہٕ منٛز اننُے کانٛہہ۔ امام شافعیس ووٚنُکھ، اگر مدد گُزار کِنۍ گُزرو رحمت اللہ علیہ، پتہٕ چھِ دعا ہیٚچھنٲومٕتۍ أسۍ اسلامن، دیٖنن۔ کیٛاہ اتھٕ ہٮ۪کوا تھوٚد تُلِتھ؟ تٔمۍ دوٚپ، دُعہُک انتہا چھُ اتھٕ تھوٚد تُلُن۔ مگر ابو حنیفہ رحمت اللہ علیہ چھُ ونان، مرگہٕ دارس پٮ۪ٹھ دعا منٛگنہٕ وِزِ گژھِ نہٕ اتھٕ تُلُن تھوٚد۔ تتھ چھُ وجہ، یُتھ نہٕ اپٲرۍ پکن وٲلِس شک گژھِ، یہِ چھُ منٛگان قبرِ وٲلِس، یہِ گژھِ وۄنۍ اعتقادس خلل۔ یہِ کُس چھُ ونان؟ ابو حنیفہ، سٲری پٔرِو، رحمت اللہ۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، مولوی انور، سٲری پٔرِو، رحمت اللہ علیہ۔ دوٚپُن، ابو حنیفہ منٛز امامن رُت امام۔ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، یِم چھِ ظٲہرن مخالفت کران، نا؟ تٔمۍ کیٛاہ ووٚن؟ ابو حنیفہ مند امامن رُت امام۔ مگر سون مذہب دار حضرت والسلام۔ ابو حنیفن کیٛاہ عجٲیب چیٖز ہوو، کیٛاہ رسول اکرمن پوشیدٕ تھوو، کیٛاہ رسول اکرمن پوشیدٕ تھوو۔ کیٛاہ حدیثن منٛز چھِ تلخی ہٲوِتو۔ تلخی گوٚو ترٛشر۔ ژےٚ چھےٚ باسان حدیث منٛز چھُ کُنہِ جایہِ تیدر؟ یہِ چھُ کٲشِر پٲٹھۍ سمجھاوُن۔ دوٚپُن، کیٛاہ حدیثن منٛز چھِ تلخی ہٲوِتو، سنتو نِش ناحق مت رٲوِتو۔ پروردگارا، بہٕ چھُس قربان جانورس کھش کرنہٕ وِزِ پنُن اعتقاد دۄہراوان، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ بہٕ چھُس تمامن نِش توجہ ہٹاوان، بہٕ چھُس تمامن نِش وۄمید ژٹان۔ میٲنۍ وۄمید تہٕ میون توجہ چھُ بس بذاتِ پاکِ حضرتِ اللہ۔ اے عرشہِ والہِ، بہٕ چھُس یکرو بٔنِتھ قربان جانور ذبح کران۔ بہٕ چھُس اعتراف کران، وما انا من المشرکین۔ بہٕ چھُس نہٕ ژےٚ شرکوت کرن وول، بہٕ چھُس نہٕ ژےٚ شرک کرن وول۔ بہٕ چھُس اعتقاد دۄہراوان، ان صلاتی و نسکی۔ عرشہِ والہِ میٲنۍ نماز، عرشہِ والہِ میٲنۍ قربٲنی، و محیای، میون زِندٕ روزُن، و مماتی، میون دنیا منٛز نیرُن، للہ رب العالمین۔ میانہِ زندگی ہُنٛد اکھ اکھ لمحہ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ اتھ اندر چھُنہٕ کٕہٕنۍ شریٖک، لا شریک لہ۔ نہ میٲنِس قولس منٛز، نہ میٲنِس فعلس منٛز، نہ میٲنِس ذبح کرنس منٛز، نہ میٲنِس ذکر کرنس منٛز، نہ میٲنِس نماز پرنس منٛز، نہ میانہِ زندگی ہُنٛد قدم تُلنس منٛز نہٕ کٕہٕنۍ شریٖک۔ پرٛٮ۪تھ کُنہِ چیٖزُک چھُ مےٚ نِش اکوے حقدار، سُہ گوٚو ذاتِ پاکِ حضرتِ اللہ۔ بہٕ چھُس اعادٕ کران۔ یعقوب علیہ السلام کیٛاہ چھُکھ ونان؟ ما تعبدون من بعدی۔ ؤنِو گوٚبرۍ میٲنۍ، تُہۍ کٔمۍ سٕنٛز عبادت کٔرِو میانہِ دُنیا منٛز نیرنہٕ پتہٕ؟ امہِ پتہٕ چھِس ونان پنٕنۍ گوٚبرۍ جواب۔ فرمان چھِس، قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون۔ ابا جان، ژٕ روز مطمئن، اسہِ چھِ تربیت پختہٕ، یِتھ پٲٹھۍ یتھ درسگاہس منٛز چھِ تربیت یِوان کرنہٕ۔ ابا جان، ژٕ روز مطمئن، أسۍ چھِنہٕ چانہِ مرنہٕ پتہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت بجا انن وٲلۍ۔ تُہۍ پٔرۍزیو یورٕ گٔژھِتھ لڑایہِ تہٕ جھگڑٕ بغٲر۔ مفسرین چھِ لیکھان، امہِ ساتہٕ ٲس صنم پرستی تہٕ ستارہ پرستی۔ پتلٮ۪ن ٲس یِوان عبادت کرنہٕ، بیٚیہِ کۄمن؟ تارکن۔ یِمو ووٚن، یِمن ما گژھِ ٹینڈنسی، جھکاو، بینڈ ما گژھِ یِمن اُکُن۔ اس لیے ہیوٚت یِمن وعدٕ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ، بیٚیہِ پونکھ مرن مرن یہِ زندگی ہُنٛد مقصد یاد۔ دوٚپنکھ، کامیاب چھِو نہٕ اگر تُہۍ میٲنۍ اولاد چھِو، میٲنۍ یہِ نسبت دیٖوٕ نہٕ توٚتام فٲیدٕ۔ وٕچھ، مفسرین کوٚتام چھِ وٲتمٕتۍ، أتھۍ چھُ لگان علم۔ تِم کتھ نۄقطس تام چھِ وٲتمٕتۍ؟ دوٚپنکھ، یُتھ نہٕ یہِ خیال گژھِوٕ، أسۍ چھِ یعقوب علیہ السلام سٕنٛدۍ فرزند۔ اگر نہٕ عبادت کٔروٕ لا شریک رۄبس، ادٕ چھِو میٲنۍ فرزند، میٲنۍ نسبت دیٖوٕ نہٕ فٲیدٕ۔ یوٚتام نہٕ کُنِرس، یوٚتام نہٕ وحدانیتس، یوٚتام نہٕ توحیدس پٮ۪ٹھ روٗزِو مضبوٗط تہٕ مستحکم۔ اگر توحید بغٲر گُزریو، ادٕ چھِو یعقوب علیہ الصلوۃ والسلام سٕنٛدۍ اولاد، کٕہٕنۍ فٲیدٕ دیوٕ نہٕ۔ نوح علیہ السلام کوٗتاہ تھوٚد پیغمبر، علیہ الصلوۃ، کوٗتاہ تھوٚد پیغمبر۔ 950 ؤرین ییٚمۍ آسہِ وعظ و تبلیغ کوٚرمُت۔ مےٚ گٔے وٕنۍ کٔژ تام ؤری، بہٕ چھُس پننہِ جایہِ سمجھان، بہٕ بٕڑیوس، چھُس نا کُرسی پٮ۪ٹھ پران وۄنۍ وعظ، صحت کمزور ییٚلہِ گژھان، ییٚمِس 950 ؤرین آسہِ پیوٚمُت وعظ پرُن، تٔمِس کۭژاہ سختی تہٕ تکلیف آسہِ ووتمُت، تہِ چھُ زانان ذاتِ پاکہِ حضرتِ اللہ۔ بیٚیہِ کیُتھ اوس قوم؟ قوم اوس یُتھ، یہِ چھُ دپان تِمن، ہتو نایہِ منٛز گٔژھِو سوار، طوفان چھُ یِنہٕ وول، سہلاب چھُ یِنہٕ وول، بٲرِش چھِ برسن واجِنۍ، گٔژھِو یتھ نایہِ منٛز سوار، نجات دیٖوٕ رۄب۔ تِمو کٔر گندگی اتھ نایہِ منٛز، تِمو کوٚر استہزا، دوٚپُکھ، یہِ وٕچھِو، یہِ کیٛاہ چھُ عقلہِ کِنۍ کمزور، نہ کُنہِ اوٚبُر، تاپھ، موسم صحیح، ییٚمۍ لٲج ناو بناوٕنۍ، یہِ چھُ عقلہِ کِنۍ کمزور۔ مگر أمِس اوس حُکمِ رۄب، پیغمبر چھُنہٕ اللہ تعالیٰ سٕنٛدِس حُکمس ادل بدل کران، پیغمبر چھُ آسان وفادار۔ پتہٕ وٕچھ أمۍ پننٮ۪ن چشمن برونٛہہ کنہِ پنُن نیٚچُو پھٹان۔ أمۍ ونیٛاو تٔمِس، "ارکب معنا، اسہِ سۭتۍ گژھ سوار۔" تٔمۍ دوٚپُس، "بہٕ کھسہٕ جوٗدی پہاڑِ پٮ۪ٹھ۔" کتھ پٮ۪ٹھ؟ تٔمۍ دوٚپُس، "ہے، آز نسا دی کٕہٕنۍ تہِ پہاڑی وہاڑی نجات۔ آز چھُ فٲصلہٕ رۄبن کوٚرمُت، یہِ قوم ڈُبوون بہٕ، یہِ قوم بٔڈراون بہٕ، یہِ قوم کرن بہٕ ہلاک۔ لہذا چھُ یہِ گوٚبُر میون وُنہِ موقعہٕ، وَلہٕ گژھ مےٚ سۭتۍ کتھ منٛز سوار، نایہِ منٛز سوار۔" مگر یُتھُے أمۍ پننِس گوٚبرس لوگ زیادٕ زیادٕ انسسٹ کرُن، رۄبن فرمووُس، "انہ لیس من اہلک، انہ عمل غیر صالح۔" ہے، یہِ کتہِ سا گوٚو چون نوح صٲبا علیہ الصلوۃ؟ أمۍ سٕنٛز عمل تہٕ اعتقاد کتہِ چھُ ژےٚ سۭتۍ رلان؟ چون گوٚو سُہ ییٚمِس سۭتۍ چون اعتقاد تہٕ عمل، أمۍ سُنٛد اعتقاد چھُ بدل، أمۍ سٕنٛز عمل چھِ بدل، لہذا زامُت چھُ یہِ چانہِ نطفہٕ، مگر چون چھُنہٕ یہِ۔ چون کُس چھُ؟ ییٚمۍ اعتقاد مون اسلامُک، ییٚمۍ عمل مٲنۍ اسلامٕچ، یی چھُ رشتہٕ، یی چھُ درسگاہُک مقصد۔ ادٕ چھِ یِم مختلف گرن ہٕنٛدۍ بچہِ، یِہُنٛد اعتقاد چھُ کُنُے، یِہُنٛد عمل چھُ کُنُے، یِہُنٛد سیلبس چھُ کُنُے، الحمدللہ۔ اور یِم چھِ پانہٕ ؤنۍ نمتہٕ ماز، یِمے چھِ گامہٕ خٲطرٕ رحمت، یِمے چھِ گامہٕ خٲطرٕ شوٗب، یِمے چھِ گامہٕ خٲطرٕ وقار، یِمے چھِ گامہٕ خٲطرٕ عزت، یِمے چھِ گامہٕ خٲطرٕ شرف۔ ییٖتیٛاہ گامس منٛز حفاظ آسن، علماء آسن، زانن وٲلۍ آسن، تیوٗتاہ چھُ گامس رب العالمین زیادٕ زیادٕ رحمت برساوان۔ یہِ گژھِ نہٕ وٕچھُن منیجمنٹ کۄس چھِ، مےٚ چھا تٔمِس سۭتۍ برابردی یا نہ چھَما۔ پرناون وول چھا 6 فُٹ قد تھاوان کِنہٕ 5 فُٹ قد تھاوان؟ درسگاہ چھا پختہٕ کِنہٕ خام؟ بلڈنگ کِژھ چھِ؟ یہِ گژھِ نہٕ وٕچھُن۔ وٕچھُن گژھِ سون بچہِ کتھ سۭتۍ چھُ جوڑنہٕ یِوان۔ یہِ چھُ تتھ پروگرامس سۭتۍ جوڑنہٕ یِوان، یُس پروگرام چانہِ تہٕ میانہِ دُنیٲوی تہٕ اُخروی کامیٲبی ہُنٛد ضامن چھُ۔ اگر یژھان چھُ کانٛہہ بہٕ گوٚژھُس دُنیٲیی طور سٹینڈ گژھُن، دُنیٲیی طور آنریبل بنُن، دُنیٲیی طور ریسپیکٹیبل بنُن، تیٚلہِ کُس چھُ دُنیٲیی طور عزت و وقار لبن وول؟ کُس؟ پونٛسہٕ، شکل صورت، پۄشاک، مکان، دُکان، کمپلیکس، یہِ گوٚو ضروٗریات زندگی۔ یہِ چھُنہٕ مقصد زندگی۔ مقصد زندگی چھِ یِمن ییٚتہِ یِوان فکرِ تارنہٕ۔ ییٚمِس مقصد زندگی فکرِ توٚر، سُے چھُ آنریبل تہٕ ریسپیکٹیبل، سُے چھُ کامیاب۔ تہٕ یہِ کُس چیٖز تارِ اِنسانس فکرِ مقصد زندگی؟ Botany, zoology, chemistry, physics, mathematics, M.Tech, B.Tech, MBBS, IPS, IAS، یِم سٲرے ڈگری چھِ بقول امام شافعی رحمت اللہ علیہ، یِم چھِ مشغلہ، ہابی۔ کیٛاہ چھِ؟ ہابی۔ یہِ چھُ only for to gain money, to achieve money. یِم چھِ امہِ خٲطرٕ کہِ بہٕ زینہٕ پونٛسہٕ، بہٕ گژھٕ دُنیٲوی طور دینار تہٕ درہم لبن وول، مےٚ آسہِ رٮ۪تۍ 1.5 لچھ آمدنی، امہِ سۭتۍ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ صوفہ أنِتھ گرس، امہِ سۭتۍ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ پننِس گرس لابی بنٲیِتھ، باتھ روٗم بنٲیِتھ، ہال بنٲیِتھ، کچن بنٲیِتھ۔ مگر یُس أمِس اصل گرٕ آباد کرُن چھُ، تمہِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ابن ماجہ کِس مقدمہس منٛز، راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرمان، ان للہ اہلین من الناس۔ لُکو منٛز چھُ کینٛہہ، لُکو منٛز یِمن أسۍ ونان چھِ اہل اللہ۔ تُہۍ تھٲیزیو یاد، اللہ والے کچھ لوگ ہوتے ہیں جن کو اللہ نے اپنی طرف نسبت دلائی۔ یِمن رۄب ونان، یِمے گٔے اہل اللہ۔ لُکو منٛز چھُ کینٛہہ یِم اللہ وٲلۍ چھِ۔ کیٛاہ چھُ؟ اللہ وٲلۍ۔ تِم کم گٔے؟ بہٕ ونہٕ نہٕ وۄنۍ یتھ ژٕ تہٕ بہٕ چھِ ونان۔ وٕچھ رۄب کیٛاہ چھُ ونان، وٕچھ رسول کیٛاہ چھُ ونان صلی اللہ علیہ وسلم۔ فرماوان چھِ، کینٛہہ ہسا چھُ تِم یِم زن اہل اللہ چھُ۔ ییٚلہِ یہِ حدیث کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ شوقیٖن۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من هم؟ اسہِ ؤنۍ تو یِم اہل اللہ کم چھِ؟ یِمن رۄبن ووٚن یِم گٔے میٲنۍ۔ فرماو، هم اہل القرآن۔ یِمو قرآن پوٚر، قرآن ہیوٚچھ، قرآن کوٚر حفظ، قرآن زون، یِمے گٔے اہل اللہ۔ کیٛاہ گٔے؟ هم اہل القرآن۔ یِم ہسا چھُ اہل قرآن، یِمو قرآن مجید ہیٚچھ، یِمنٕے آیہِ وۄنۍ زٕ صفت دِنہٕ۔ اکھ گوٚو اہل اللہ و خاصتہ، بیٚیہِ گٔے یِمے خاص بندٕ کٔمۍ سٕنٛدۍ؟ رۄب سٕنٛدۍ۔ رۄب سٕنٛدۍ خاص بندٕ تہٕ اہل اللہ، یِم کم گٔے؟ یِمو قرآن مجید ہیٚچھ، قرآن مجید پوٚر، قرآن مجید کوٚر حفظ، قرآن مجید للنو، عملو، اپنو، یِمے گٔے اہل اللہ۔ تہٕ یِمنٕے کوٚر وعدٕ رۄبن۔ کیٛاہ کوٚرنکھ وعدٕ؟ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان دُنیا منٛز، دپان، بہٕ گوٚژھُس دُنیاہس منٛز آسُن ساروی کھۄتہٕ زیادٕ عزت تہٕ وقار لبن وول۔ کٕہٕنۍ چھُنہٕ یژھان بہٕ گوٚژھُس آسُن ڈِفیم، ڈِویلیو، ڈِس اون، بہٕ گوٚژھُس آنریبل تہٕ ریسپیکٹیبل آسُن۔ رۄب چھُ دِوان سورہ مجادلہس منٛز اتھ سوالس جواب، یِم تۄہہِ منٛز یژھان چھِ اسہِ گوٚژھ تھوٚد تُلُن پروردگار، سٲنۍ گردن گٔژھ تھٔز روزُن، سون قد گوٚژھ تھوٚد روزُن، سون وقار گوٚژھ روزُن بحال۔ تیٚلہِ کیٛاہ چھُ ونان رۄب؟ یرفع اللہ الذین آمنوا منکم۔ اگر تُہۍ یژھان چھِو رب العالمین گوٚژھوٕ تۄہہِ درجاتن منٛز کرُن بلندی، تیٚلہِ چھُ رۄب دپان، تیٚلہِ جوٗڑِو رشتہٕ ایٖمانس سۭتۍ۔ کتھ سۭتۍ؟ نمبر 1، والذین اوتوا العلم درجات۔ بیٚیہِ چھُ رۄب تۄہہِ منٛز تِمن تُلان تھوٚد، یِم تۄہہِ منٛز علم پرن وٲلۍ آسن، علم ہیٚچھن وٲلۍ آسن۔ علم والٮ۪ن چھُ اللہ تعالیٰ سربلندی عطا کرن وول۔ امی چیٖزن کٔرۍ سربلند سٲنۍ اسلاف، امی چیٖزن دیُت وقار سانٮ۪ن اسلافن۔ بظٲہِر ٲس نہٕ تِمن ییٖژاہ فیسلٹیز اویلیبل کینٛہہ، بظٲہِر ٲس نہٕ تِمن ییٖژاہ دولت کینٛہہ، بظٲہِر ٲسۍ نہٕ تِمن یِتھۍ عٲلی شان مکان تہٕ دُکان۔ وۄنۍ آس بہٕ اورٕ، اللہ تعالیٰ ہن چھِ ییٚتہِ أکِس سٲنِس برادرس چشمو رٔنگۍ آزمٲیش کٔرمٕژ، امتحان کوٚرمُت، مگر سُہ تہِ چھُ ہٮ۪کان دُکان چلٲیِتھ، الحمدللہ۔ چھُنہ ہٮ۪کان؟ سُہ تہِ چھُ ہٮ۪کان دُکان چلٲیِتھ۔ مگر یہِ چھَنہٕ نِشٲنی کینٛہہ، مےٚ ہیوٚک ترٛےٚ پور مکان بنٲیِتھ، مےٚ تۄہہِ۔ یہِ چھَنہٕ بُلندی ہٕنٛز نِشٲنی کینٛہہ۔ بُلندی ہٕنٛز نِشٲنی چھِ ییٚمۍ یوٗتاہ قرآنِ مجیدُک علم حٲصِل کوٚر، ییٚمۍ یِم 6666 آیات کٔرۍ حفظ، أمِس کیٛاہ دی پروردگار؟ شیخ البانین الصحیحس منٛز ووٚنمُت۔ شیخ البانی دپان، یُتھُے محشر گژھِ بپا، أمِس ترٛایہِ پروردگار کلس پٮ۪ٹھ تاج۔ کیٛاہ تھایس؟ تاج۔ اللہ اکبر۔ یہِ آسہِ سُہ تاج یتھ تاجس وٕچھِتھ رشک کرن انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ پتہٕ چھِ شرح کران تِم پانے۔ رشک کیٛاہ گوٚو؟ تِم کرن خوشی ہُنٛد اظہار۔ کیٛاہ کرن؟ خوشی ہُنٛد اظہار۔ ہے، سۄندیُک چھُ اوسمُت گوٚبرا اکھ، بیٚیہِ چھِ بچی کینٛہہ آسمٕژ۔ یِمو چھُ کوٚرمُت 2022 منٛز، 21 منٛز حفظ قرآن۔ یِم چھِ بنیمٕتۍ حافظ کلام اللہ، یا یِم چھِ بنیمژٕ حافظات۔ یِمن دی اللہ تعالیٰ وۄنۍ عزت تہٕ وقار۔ ییٚتھس گنڈو أسۍ دستار۔ بہٕ چھُس گۄناہ گار تالہِ پٮ۪ٹھ کھۄرن تام۔ بیٛاکھ گوٚو، ییٚمِس اللہ تعالیٰ فرشتن اَتھِ تھاونایہِ تاج کلس پٮ۪ٹھ، سُہ کوٗتاہ وقار وول چھُ۔ اللہ اکبر۔ تھایاویس وۄنۍ تاج، دۄشوٕنی اتھن منٛز تھایس پروردگار تِم نعمتہٕ، یِم نعمتہٕ ہمیشہِ روزن واجنہِ چھِ۔ تِم کیٛاہ آسن، تہِ چھُ زانان اللہ بزرگو۔ دۄشوے اتھٕ برٮ۪س نعمتو سۭتۍ پروردگار۔ کٔژ انعام گٔے؟ زٕ۔ وۄنۍ یُس یہِ مول موج چھُ أمۍ سُنٛد، ییٚمۍ نا 4 بجہِ چھِ أمِس تھپھ کٔرمٕژ، ییٚمۍ نا ہفتہٕ وار چھِ کٔرمٕژ اٹینڈنس رجسٹر چیک، میون بچہٕ آوا برابر؟ کٔشیٖرِ منٛز چھِ حساس أسۍ، أمِس گژھِ نہٕ کوچنگ کلاس مِس گژھُن، باٹنی، زولجی، کیمسٹری۔ ادٕ ہفتس منٛز ییٖتنٕے درسگاہ، نہ چھِ مٲلسٕے فِکر، نہ چھِ ماجے فِکر، چھا؟ حالانکہ یُس ژےٚ باٹنی، زولجی، کیمسٹری پرنووُتھ، ییٚلہِ تٔمِس اللہ تعالیٰ چھُ یٲری کران، سُہ چھُ پتہٕ بسان بازر۔ ییٚلہِ یہِ بازر بسیو، سۄندیُک چھُ، ویٖریُک چھُ مول موج بٕڑٕ، یہِ چھُ بربسترے مرگ، یہِ چھُ ژھانڈان تریش، مگر ہُہ چھُ میڈمہِ سۭتۍ یا میمہِ سۭتۍ، میم یا میڈم بازرٕ۔ ہُہ تہِ چھُ نوکری کران، یہِ تہِ چھُ نوکری کران۔ یہِ چھُ ریٚتۍ ونان میمہِ، دپان چھُس مٲلِس ماجہِ دِمہٕ ہاو نظر۔ یہِ چھَس ونان یورٕ، تِم چھِ بٕڑٕ، حالہ سونٛچ ژٕ پننہِ مستقبلُک۔ ژےٚ چھی اولادو خٲطرٕ محنت کرٕنۍ، تِمنے بیٛاکھ اولاد چھُ، سُے آسہِ تِمن نظرا گُزرا تھاوان۔ نتیٖجہٕ چھُ نیران، ییٚمِس چھُ ملاقات تہِ راوان، أمِس چھُنہٕ لاسٹس ملاقات تہِ حٲصِل گژھان۔ گٔیَس تٔمِس ہُمۍ سٕنٛز باش۔ کٔمۍ سٕنٛز؟ یۄس نا ڈُوَن واجِنۍ ٲس یا چپرٲسۍ ٲس سکوٗلس، مگر أمِس ٲس اکھ أچھ بِچارِ کٲنۍ۔ اَتے اوس أمِس پنُن نیٚچوٗ تہِ پران۔ یہِ ژاے اَکہِ دۄہ کلاس روٗمس منٛز پننِس بچہٕ سٕنٛز پراگریس رپورٹ حٲصِل کرنہٕ خٲطرٕ۔ یہِ چھِ ٹیٖچرس پرژھان، یہِ میون بچہٕ چھا ٹھیٖکھٕے پران؟ اَتہِ یِم باقٕے أمِس کلاس میٹس ٲسۍ، تِمو ییٚلہِ وُچھ، یہِ چھِ أمِس موج اَکہِ أچھ کٲنۍ، تِمو کوٚر أمِس سٹوٗڈنٹس ٹیٖز، ہے، ژےٚ چھے ماجہِ أچھ کٲنۍ۔ أمِس گوٚو یہِ ہتکھ تہٕ أمۍ ووٚن پننہِ ماجہِ، دوٚپنس، آیندٕ ٲسۍ نہٕ ژٕ کلاس روٗمس منٛز اینٹر گژھان، نہ ٲسۍ زِ ونان مےٚ یتھ سکوٗلس منٛز بہٕ چھِسے ژےٚ موج، کیازِ مےٚ چھُ ہتکھ گژھان، مےٚ چھِ یِم کران ٹیٖز پتہٕ ریٚس تُلان یِم باقٕے کلاس میٹس۔ أمۍ ماجہِ ووٚن نہٕ أمِس یہِ کیٛاہ دٔلیٖل چھِ، بہٕ کیٛازِ چھَس اَکہِ أچھ کٲنۍ، پرنووُن۔ واقعاتن منٛز چھُ آمُت، یہِ گوٚو سٮ۪ٹھاہ پران تہٕ یہِ گوٚو فارن پرنہِ۔ کوٚت گوٚو پرنہِ؟ فارن کنٹری منٛز۔ أمۍ پوٚر سٮ۪ٹھاہ، أمِس می جاب، أمۍ بنوو مکان، أمۍ بنوو عٲلی شان بنگلہٕ، خاندر، اولاد۔ مگر ماجہِ سوٗزٕن شیٚش، دوٚپنس، یتھ نٔیِس مکانس منٛز ییٖزِ نہٕ کینٛہہ، ژٕ چھکھ اکہِ أچھ کٲنۍ، میانٮ۪ن بچن چھُ گژھان ڈر تہٕ خوف، یہِ کۄس آیہِ اورٕ۔ تتھ اوس وجہ کہِ أمۍ اوس نہٕ پوٚرمُت کینٛہہ، وبالوالدین احسانا۔ اگر أمۍ پوٚرمُت آسہِ، أمِس آسہِ ہے تیٚلہِ پتہ، رد اللہ فی رد الوالد۔ أکِس رِوایتَس منٛز والدین۔ مٲلِس ماجہِ ہٕنٛزِ رضامندی منٛز چھے کٔمۍ سٕنٛز رضامندی؟ ییٚمِس مول موج رٲضۍ، تٔمۍ سٕے چھُ رٲضۍ ذاتِ پاکہِ حضرت اللہ۔ أمۍ ما اوس یہِ سبق پوٚرمُت؟ أمۍ کیٛاہ اوس پوٚرمُت؟ Botany, zoology, chemistry, physics, mathematics. أمۍ اوس نہٕ قرآن پوٚرمُت۔ مبارک چھُ یِمن انتظامیہس، بلا لحاظ مسلک جماعت۔ سۄنٛدِ کٮ۪ن مُسلمانن چھِ ژونٛگ دزوُن ییٚتہِ۔ تھٲینو ہمیشہ ژٲنٛگِس روشن پروردگار۔ یہِ ژونٛگ کٔرِہُن دۄہ کھۄتہٕ دۄہ روشن، زیادٕ زیادٕ بچہِ جُڑِہُکھ، زیادٕ زیادٕ بچی أنِہُکھ، بلا لحاظ مسلک و جماعت۔ یِمے بننیو پگاہ چشمن ہُنٛد شہجار۔ یِمے آسن پگاہ زندگی اندر تہِ تُہنٛدِ خٲطرٕ شہجار، زندگی پتہٕ تہِ تُہنٛدِ خٲطرٕ شہجار۔ امہِ پتہٕ ٲخری وقت أمِس ماجہِ واتان۔ یہِ چھِ مران مران ونان، وۄنۍ کرٕ ہا بہٕ أمِس پننِس اولادس سۭتۍ ملاقات۔ پتہٕ چھَس مرنہٕ وِزِ ونان راز، دپان چھَس، ژےٚ گوٚوُے ہتک یہِ کٲنۍ موج کیٛازِ ژایہِ کلاس روٗمس منٛز؟ مگر وَلہٕ بہٕ وَنَے بہٕ کٔمۍ چھَس کٲنۍ بنٲومٕژ۔ ژٕ اوس ہم لۄکچارس منٛز گِنٛدان، تار سیٚدییی ژےٚ أچھ، تار۔ ژےٚ گوٚوُے گاشی، مےٚ نیُکھ ژٕ ڈاکٹرس نِش۔ تٔمۍ ووٚنُم، أمِس ہیٚکی نہٕ اَتھ أچھ گاش یِتھ، وۄنۍ چھے تیٚلہِ أمِس أچھ ڈونیٹ کَرٕنۍ۔ گوٚبرا، بہٕ نا ٲسٕس گۄڈَے یِژھٕے، بہٕ ٲسٕس ہاوٕنۍ لایق۔ گوٚبرا، بہٕ ٲسٕس سٮ۪ٹھاہ خوٗبصوٗرت، مگر یۄس مےٚ یہِ أچھ پیٚیہِ نٮ۪بر کَڑٕنۍ، یہِ تہِ چانے دادِ۔ پتہٕ ووٚن مےٚ ڈاکٹرس، أمِس کُس دِیہِ أچھ؟ وَلہٕ بٕے چھَس پننِس بچہٕ سٕنٛدِ خٲطرٕ پنٕنۍ أچھ ڈونیٹ کرنہٕ خٲطرٕ۔ وۄنۍ کٔمۍ چھِ أچھ دِژمٕژ؟ ماجہِ۔ پتہٕ پچھتایاو بچن، مگر یہِ اوس ٲخری۔ امہِ پتہٕ ٲس نہٕ أمِس زیادٕ لمحات تہٕ لحظات۔ مگر بچس ترِ مٲلۍ سُنٛد مقام فکرِ، وقار فکرِ، ییٚلہِ یہِ یتھ درس گاہس اندر صُبحن تہٕ شامن ژٕ تھپھ کٔرِتھ انہِ۔ اکھ دۄہ بچہٕ سُنٛد درس گاہ نِش غیر حاضر روزُن، یہِ کوٗتاہ نۄقصان چھُ، یہِ پرٛژھِو تُہۍ تِمن یِمو تھوڑا یتھ علمس سۭتۍ چھُ پنُن شغف تہٕ ذوق ہومُت۔ امام شافعی چھُ فرماوان رحمت اللہ علیہ، فرماوان، علم حٲصِل کرنہٕ خٲطرٕ یِم شےٚ چیٖز چھِ، تِمن منٛز چھُ اکھ چیٖز کنٹینیوٹی، تسلسل، ہمیشگی۔ یوٚتام نہٕ بچہٕ ہمیشہِ پنٕنۍ پریزنس ہایہِ علمِ قرآنس تہٕ علمِ حدیثس سۭتۍ، توٚتام ہیٚکہِ نہٕ سُہ علمِ شرعیہ مکمل حٲصِل کٔرِتھ۔ کنٹینیوٹی گژھِ پننِس بچس تھاوٕنۍ درس گاہس منٛز۔ باٹنی کلاس ہیٚکہِ سُہ بیٚیِس نِش پٔرِتھ، مگر یُس یہِ سیلبس چھُ، یہِ سیلبس چھُ ژھانڈان، مےٚ دِیِو پنُن وق تسلسل سان۔ اتہِ چھِ 30 ؤری تہِ کم، اتہِ چھِ 40 ؤری تہِ کم ہیٚچھنہٕ خٲطرٕ۔ یِم چھِ تِم لال تہٕ جواہر، اتہِ چھِ پٮ۪وان ڈُنٛگ دیُن اتھ منٛز، یتھ علامہ اقبالن ووٚن، دوٚپُن، جب تک نہ ہو تیرے ضمیر پر نزول کتاب، یوٚتام نہٕ ژٕ یہِ پننِس ضمیٖرس منٛز بسایہِ ہٮ۪ن، یوٚتام نہٕ پننِس وجوٗدس منٛز ژٕ قرآنِ مجیدس جاے، توٚتام ہیٚکہِ نہٕ ژےٚ یِم دِلٕکۍ گنٛڈ مٕژرن یِتھ۔ اگر یژھان چھُکھ میون دِل گوٚژھ پاک و صاف گژھُن، تیٚلہِ چھُ ضروٗرت اتھ قرآنِ مجید کِس علمس سۭتۍ تھایکھ ژٕ پنٕنۍ وابستگی مضبوٗط تہٕ مستحکم۔ اکھ چھُے وعدٕ، دُنیاہس منٛز تہِ تُلی تھوٚد پروردگار۔ کانٛہہ تہِ، یہِ چھُ وہم، یہِ چھُ شیطان تراوان وہم۔ اگر مےٚ قاری بنوو پنُن اولاد، اگر مےٚ مولوی بنوو پنُن اولاد، اگر مےٚ حافظ بنوو پنُن اولاد، اگر مےٚ عالم بنوو پنُن اولاد، یہِ کیٛاہ کرِ؟ یہِ کتہِ انہِ رزق؟ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، ژور چیٖز چھِ یِوان لیکھنہٕ گۄڈَے، وُنہِ چھُ روح آسان پھوٗکنَے۔ امام بخارین چھُ یہِ ژورن جاین یہِ حدیث اوٚنمُت۔ راوی چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ، فرماوان، ماجہِ ہٕنٛدِس رحمس منٛز چھُ آبہٕ قطرٕ روزان 40 دۄہن آبہٕ قطرٕ کِس صوٗرتس منٛز۔ کٔژن دۄہن؟ 40 دۄہن۔ 40 دۄہہِ چھُ بدلان آبہٕ قطرٕ۔ کتھ منٛز؟ خوٗنہٕ لتھڑِ منٛز۔ پتہٕ روزان 40 دۄہن خوٗنہٕ لتھڑ۔ 40 دۄہہِ چھُ خوٗنہٕ لتھڑ بدلان کتھ منٛز؟ ماز لتھڑِ منٛز۔ امہِ پتہٕ چھُ سوزان پروردگار أکِس فرشتس، فرماوان چھِس، ژٕ نیر ماجہِ ہٕنٛدِس رحمس کُن، ژور کلمات لیکھ ژٕ، ژور چیٖز۔ دپان چھُس، گۄڈٕنیُک چیٖز لیکھ، اکھ لیکھ أمۍ سُنٛد رِزق۔ کٔمۍ سُنٛد؟ بچہِ سُنٛد رِزق۔ بچہِ سُنٛد رِزق چھُنہٕ مٲلِس ماجہِ نِش، بچہِ سُنٛد رِزق چھُنہٕ تھزِ تعلیٖم منٛز، یہِ گژھِ تھاوُن یاد۔ کم ہائی کلاس ڈگری ہولڈر، یِمن نہٕ نوکری میٖج، پتہٕ ڈوٚلُکھ دٮ۪ماغ، ڈوٚلُکھا؟ ڈوٚلُکھا؟ یہِ چھُنہٕ زیادٕ پرنس تام۔ کُس ان پڑھ ییٚمِس نہٕ الف تگان لیکھنُے، کرورن کران دۄہس پننِس دُکانس پٮ۪ٹھ حساب۔ کرورن چھا کران، مگر الف چھُنہٕ پوٚرمُت۔ رِزق چھُ گۄڈے لیکھان کُس؟ فرشتہٕ۔ کٔمۍ سٕنٛدِ حُکمہٕ؟ رۄب سٕنٛدِ حُکمہٕ۔ بیٚیہِ لیکھُس وَأَجَلُهُ، بیٚیہِ لیکھ کۭتِس کالس روزِ زِندٕ۔ کُس؟ یہِ بچہِ۔ بیٚیہِ لیکھُن شقی او سعید۔ بیٚیہِ لیکھُن یہِ ییہِ دُنیاہس منٛز، پتہٕ آسہِ یہِ، اللہ بچٲیِن، بدبخت کِنہٕ یہِ آسہِ نیک بخت۔ یہِ لیکھ ژٕ گۄڈے أمۍ سُنٛد۔ وۄنۍ کُس انہِ أمِس امہِ بدبختی منٛز کٔڑِتھ؟ سُہ گوٚو بس قرآنِ پاک۔ قرآنِ مجیٖد سٕے یوت چھُ سُہ تاثیٖر، سُہ طاقت۔ ییٚمۍ بٔڑۍ بٔڑۍ نافرمان چھِ أنۍمٕتۍ کتھ کُن؟ فرما بردٲری کُن۔ مثال دِمہٕ بہٕ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ زٕ بٔڑۍ محدث تہٕ مفسر پٔرِہُکھ تُہۍ تاریخس منٛز۔ أکِس چھُ ناو فضیل بن عیاض، سٲری پٔرِو رحمت اللہ۔ بیٚیہِ چھُ ناو عبداللہ بن مبارک، سٲری پٔرِو رحمت اللہ۔ دۄشوٕنی متعلق چھُ آمُت۔ فضیل بن عیاض اوس گۄڈٕنیتھ ژوٗر ڈاکہٕ تراوان گرٕ پتہٕ گرٕ۔ یپٲری پکہِ ہے، سٲرٕے بستی ٲس خوفزد گژھان۔ فضیل بن عیاض آو بیٚیہِ أمۍ سُنٛد فوج ڈاکہٕ تراونہٕ خٲطرٕ، سارنٕے اوس تھر وۄتھان۔ یہِ چھُ اَکہِ دۄہ أکِس گرس راتھ کیُتھ ڈاکہٕ تراونہٕ خٲطرٕ یِوان، دیوار پھلونٛگُن، اندر ژاو، اتہِ اوس یہِ گرُک خاندار تلاوت کران راتھ کیُتھ۔ وٕچھ قرآنِ پاک کِتھ پٲٹھۍ چھُ گرن حفاظت کران۔ یہِ اوس پران امہِ ساتہٕ سورہ حدید۔ کیٛاہ اوس پران؟ یہِ اوس یتھ آیتس پٮ۪ٹھ ووتمُت، أَلَمْ يَأْنِ لِلَّذِينَ آمَنُوا أَن تَخْشَعَ قُلُوبُهُمْ لِذِكْرِ اللَّهِ۔ کیٛاہ سا وُنہِ ووت نہ با ایمانن سُہ وقت، تِہنٛدۍ دِل نرمہن رب العالمین سٕنٛدِ خوفہٕ سۭتۍ۔ رب العالمین سٕنٛز ذِکِر ییٚلہِ تِمن نِش کرنہٕ یی ہے، تِہنٛدۍ دِل کانپہِ ہن، کھوژِ ہن۔ فضیل بن عیاض چھُ دپان، ہتو، یہِ چھُے ژےٚ ونان پروردگار، یہِ چھُنہٕ غٲرن ونان۔ دپان چھُس، فضیل بن عیاض، 30 ؤری، 20 ؤری، 10 ؤری ووتُے ژوٗر کران، مگر از چھُے رۄب دپان، وُنہِ یِکھ نہ باز۔ ژےٚ چھے پتہ یہِ کیٛاہ چھُ ونان؟ یہِ چھُ أتھی دِوان آواز۔ فرمان چھُس، اللہ قد آن، قد آن۔ عرش والے وق ووت، عرش والے وق ووت، بہٕ بدلیوس، میون دل نرمیو۔ اکھ گوٚو ژوٗرِ نِش آزاد، بیٚیہِ کوٚرُن توبہٕ۔ سبب بنیو، گرس منٛز ٲس تلاوت یِوان کرنہٕ سورے۔ سٲنۍ گرِ تہِ بچین، اسہِ چھا تلاوت گرن منٛز؟ چھا؟ سانٮ۪ن گرن منٛز کیٛاہ چھُ؟ سانٮ۪ن گرن منٛز چھُ تی، یہِ زن ونن وٲلۍ چھُ ووٚنمُت۔ دوٚپُن، سانٮ۪ن گرن اندر روٗ دیٖنس مقام ہے ہے، قرآن بے دخل گوٚو، سنتن چھِ پام ہے ہے۔ فکر کمن گٔژھ آسٕنۍ؟ مٲلِس تہٕ ماجہِ۔ مگر یہِ کیٛاہ وَنہِ؟ دوٚپُن، مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فِکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وَنہِ لَسنُک مقام، ہَے ہَے۔ أسۍ کَتھ لٔگۍ پَتھ؟ کرکٹ تماشہٕ وٕچھِ وٕچھِ وقتُک زیان چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور، ہَے ہَے۔ وۄنۍ کیٛاہ چھُ اسلام؟ اسلام ناو تھوٚومُت دۄن ژۄن عبادتن ہُنٛد۔ بٔڑۍ دۄہ چھِ تیٖتۍ 12 رٮ۪تھ گٔے ناتمام، ہَے ہَے۔ وۄنۍ ووٚن خالدس رفیقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح و شام، ہَے ہَے۔ نہ أزۍ یِیِو، وقت چھُ سٮ۪ٹھاہ مختصر۔ کیٛازِ چھُ مختصر؟ زندگی چھِ صرف 60 ؤرین ہٕنٛز، تتھ منٛز گُزرے 40، 45، 50 ؤری گُزرے۔ بہٕ بٕجرس کُن، میٲنۍ یار بٕجرس کُن، میٲنۍ دوس بٕجرس کُن۔ 45 ؤری، 50 ؤری ہیٚتِن گُزرٕنۍ۔ ؤری چھِ 10 باقٕے، ؤری چھِ 20 باقٕے۔ 40 ؤرین روٗدۍ غٲفِل، 20 ؤرین روزو بیدار۔ 40 ؤرین ہٕنٛز غفلت کرِ معاف ذاتِ پاکہِ حضرتِ۔ پوٚر نہٕ 40 ؤرین، پوٚر نہٕ مےٚ، پنٕنۍ بچہِ پرنٲیہُکھ، پنٕنۍ بچہِ أنِہُکھ، پننہِ بچی أنِہُکھ۔ یی چھُ ییٚمہِ اجتماعُک تہٕ درسگاہُک پیغام۔ قلمے، قدمے، سخنے، درہمے، سٲری کٔرِو یتھ درسگاہس لول برنٕچ کوٗشش۔ یہِ چھُ تُہنٛدِ تہٕ میانہِ عزتُک ضامن۔ سارنٕے ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ یِمو یتھ وُنیُک تامتھ لول بوٚرمُت، کینٛہہ چھِ گُدریمٕتۍ، قبر کٔرنکھ پُرنور۔ مرحوم ظہور احمد گنایی دعایہِ مغفرت 300 رۄپیہِ۔ پروردگار لرِ لرِ کرُس جنتس اندر جاے۔ باقٕے مومنن تہٕ مومناتن سان۔ دعایہِ شفا خٲطرٕ کینٛہہ پونٛسہٕ آمٕتۍ أکِس بچی ہٕنٛدِس حقس منٛز۔ پروردگارا أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ اعجاز احمد گنایی مرحوم والد صاحب کے لیے دعایہِ مغفرت 650 رۄپیہِ۔ پروردگارا لرِ لرِ کرُس جنت عطا۔ باقٕے مومنن تہٕ مومناتن سان۔ نامعلوم دعایہِ خیر، دعایہِ شفا 100 رۄپیہِ، نامعلوم دعایہِ خیر و برکت 200 رۄپیہِ، نامعلوم دعایہِ خیر و برکت۔ اچھا، اچھا۔ نامعلوم دعایہِ خیر برکت 500 رۄپیہِ۔ پروردگارا 200، 100 یِمو دیُت، پروردگارا قبضے کرُکھ برکت۔ پروردگارا یِہُنٛد دیٖن کر آباد، یِہُنٛد دُنیا کر آباد۔ ایکسٹرا چھِ یِمو زٕ ٹیٖچر لٲگمٕتۍ، یِمن زن ؤریس چھُ خرچہٕ 60,000 رۄپیہِ۔ تی چھِ حظ؟ ایکسٹرا خرچہٕ چھِ یِم گژھان 60,000۔ تِم 60,000 کرو جمع، 2,000، 2,000، 4,000 دِمو ؤریس۔ ؤریس دِمو 2,000، 4,000۔ نفر 20 مر گژھن کھڑا، 2,000 تھٲیتو میٲنۍ۔ وۄنۍ کٔژ روٗدۍ؟ 58,000۔ وۄنۍ کٔژ گژھن کھڑا؟ وۄنۍ گژھن تیٚلہِ 29 کھڑا۔ 29 مُسلمان گژھن کھڑا 2,000۔ اگر کانٛہہ پونٛسہٕ تہِ دی ؤریس، ؤریس 2,000، یُس امہِ خٲطرٕ کھڑا گژھِ ؤریس منٛز 2,000 دِنہٕ خٲطرٕ، 29 نفر گژھن نا یتھ مجلس منٛز کھڑا گژھن۔ أمیٖن صٲب دپان، بہٕ تہِ دِمہٕ 2,000، الحمدللہ۔ پنٕنۍ، ہاں؟ 5,000، 10,000، الحمدللہ، 2,000، الحمدللہ، 5,000، الحمدللہ۔ اہن حظ، یپٲرۍ تہِ چھِ اَسہِ کٔژ حظ؟ 2,000، 2,000، الحمدللہ، 2,000، الحمدللہ، 2,000 پنٕنۍ محترم، الحمدللہ، 2,000 پنٕنۍ محترم، 2,000 پنٕنۍ محترم، 5,000 پنٕنۍ محترم، 2,000، 2,000۔ یہِ لیکھِو تُہۍ پانے، أمیٖن صٲب، تُہۍ لیکھِو پانے یہِ، یہِ آسہِ ٹارگیٹ گوٚمُت برابر انشاءاللہ۔ اگر تُہۍ برائے کرم تھوڑا برونٛہہ کُن یِیِو، یِمو یہِ ووٚن، اکھ لیکھناین ناو، بیٚیہِ دِن فون نمبر۔ امہِ سۭتۍ تہِ دِیِو، ییٖتیٛاہ قدم تُلِو، تیٖتیٛاہ اجر دِیِو پروردگارن۔ منٛد چھِ بغٲر برونٛہہ کُن یِن۔ دعایہِ شفا خٲطرٕ آیہِ کینٛہہ پونٛسہٕ، اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن بیمارن تہِ شفا، سارنٕے ہٕنٛدٮ۪ن بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ مےٚ چھِ پتہ کہِ مےٚ گٔے شاید غلط فہمی، مےٚ دوٚپ عصرٕ پتے چھُو تۄہہِ تھوٚومُت، یہِ اوس شاید مغرب پتہٕ یِمو تھوٚومُت۔ مےٚ چھُ سرینگر واتُن، نتہٕ بیٚہمہٕ ہا بہٕ بیٚیہِ۔ انشاءاللہ العزیز، تۄہہِ سۭتۍ گوٚو وعدٕ، شام تہٕ خۄفتن کرو نٔیِس رٮ۪تس منٛز اکھ پروگرام انشاءاللہ۔ انشاءاللہ تمہِ دۄہ آسہِ فرصت تہِ، انشاءاللہ العزیز۔ وٕنکیٚنس گوٚو یہِ تہِ کٲفی، یہِ زن وٕنکیٚنس تۄہہِ سۭتۍ ہم کلام سپدے۔ مزید کیٛاہ آسہِ پروگرام، تہِ کرن یِم پانے، مےٚ دِن اجازت، کیٛازِ مےٚ چھُ واتُن واریاہ دوٗر۔ تِمن اگر نہٕ بہٕ واتہٕ، پتہٕ چھِ مولوی صٲبس لیٚکہٕ تہِ پٮ۪وان، بہٕ ونہٕ ہا لفظ تھۄکہٕ تہِ پٮ۪وان، مگر سُہ روزِ نہٕ شایع کینٛہہ۔ پتہٕ چھِ دپان مولوی صٲبو کوٚر غلط، اس لیے چھُس بہٕ معذرت خواہ۔ اگر وٕنکیٚنس کانٛہہ وۄنۍ آسہِ تٔمِس پننہِ جایہِ ذہنس اندر، وٕنکہِ پتہٕ چھُ پروگرام، تہٕ تٔمِس چھُس بہٕ معٲفی ہُنٛد خواستگار۔ انشاءاللہ نٔیِس رٮ۪تس اندر گژھِ شام تہٕ کھۄفتن اکھ پروگرام، اگر اللہ تعالیٰ ہن زندٕ تھٲے، اللہ تعالیٰ کٔرِو خیر و عافیتس اندر جاے سارنٕے مسلمانن۔ یتھ بستی منٛز چھُ مےٚ انتہٲیی زیادٕ مزٕ یِوان، ییٚتہِ چھِ باادب انسان، چھِ باغیرت انسان، الحمدللہ۔ تہٕ بہٕ چھُس انتہٲیی زیادٕ تُہنٛدِس محبتس سلام پیش کران، تُہنٛدِس ادبس سلام پیش کران، تُہنٛدِس محنتس سلام پیش کران۔ سٲری یِمو ووٚن 1000، 2000، 10,000، 5000، سٲری یِن برونٛہہ کُن۔ رۄب کٔرنو خیر و عافیتس اندر جاے۔ استاتذہ کرامن ہُنٛد تہِ مشکور ممنون، یِم محنت شاقہ کٔرِتھ یہِ درسگاہ چھِ چار چاند لگاوان۔ اللہ تعالیٰ کٔرِن یِہنٛدِس عیالس تہِ یٲری، یِہنٛدِس زیننس تہٕ میننس تہِ یٲری، تۄہہِ سارنٕے مسلمانن سان۔ مگر سٲری تھٲیزیو یِمن تشریف، یوٚتتھ تامتھ یہِ مکمل سپدِ انشاءاللہ۔